أسۍ چھِ روزان پانہٕ تہِ وَپٲرۍ یَنہٕ پٮ۪ٹھ حظ بٔنۍ ہیٚتھ تَنہٕ پٮ۪ٹھ ووت یِمَن یہِ کار کَران ییٚتہِ چھِ کَران محلہٕ یہِ کار سٲری شُرۍ کارٕے کانہِ وانہِ اَنان زٕلَن کَران آبَس منٛز تھاوان پَتہٕ چھِ یِہوٚے کارٕے کَران اَسہِ چھُ رِزِک یِہوٚے واریاہ حظ اَسہِ پٮ۪وان واریاہ محنت کَرٕنۍ اَسہِ پٮ۪وان واریاہ محنت کَرٕنۍ اَسہِ پٮ۪وان یِم اَنٕنۍ پَن وَن حظ کانہِ یَتھ چھِ لَگان دۄہ زٕ ژور بَناونَس اَسہِ اَدٕ چھِ أسۍ بَنان رِزِک اَدٕ چھِ بَنان اَسہِ رۄپیَس زٕ ساس رۄپیہِ ساس اَدٕ چھِ أسۍ کھٮ۪وان بیٚیہِ نہ حظ چھِ اَسہِ کانٛہہ سہارا أسۍ چھِ دَپان أسۍ تہِ گوٚژھ کیٚنٛہہ کَرُن اورٕ یَتھ تہِ گوٚژھ اَسہِ کیٚنٛہہ بَنُن یَتھ کارَس أسۍ چھِ موٗزوٗرۍ پیشٕے یوت أسۍ چھِ سٲری ییٚتھۍ پٮ۪ٹھ ییٚتھۍ کارَس پٮ۪ٹھ پَکان بَس یِتُے چھُ سٲلِم زٔمیٖن تہِ زِراعت تہِ ییٚتھۍ پٮ۪ٹھ پَکان بیٚیہِ کینٛژاہ محنت یَتھ منٛز چھُنہٕ دۄہَس پیٚوان ہَتھ رۄپیہِ تہِ پَے نہ حظ اَسہِ تہِ گوٚژھ کیٚنٛہہ مَدتھا یَتھ میلُن کینٛژاہ بیٚیہِ کیٛاہ أسۍ چھِنہٕ پَلان یَتھ پٮ۪ٹھ خاص کینٛہہ راتھ دۄہ چھِ أسۍ یہِ کَران اَسہِ ووت وُمبر کَران جَدَس وۄنۍ وٲتۍ تِم گُزرے تہٕ پَتہٕ وٲتۍ أسۍ گُزرو تہٕ پَتہٕ سٲنۍ شُرۍ اَسہِ ووت وُمبرٕ اَکھ کَران یہِ تہٕ مگر یَتھ چھِ لاگتہٕ ترٛٹھا برابردی چھَس نہٕ کینٛہہ واریاہ محنت واریاہ راتھ دۄہ چھِ أسۍ جَکھان تہٕ تیٚلہِ تہِ چھَنہٕ برابردی یَتھ مٔلۍ سورُے مٔلۍ پَن تہِ مٔلۍ بَسہٕ تہِ مٔلۍ یَتھ چھَنہٕ برابردی یَتھ کِہیٖنۍ مُفُت چھُنہٕ یَتھ کٕہٕنۍ چیٖز کانہِ حظ اَنہِ مٔلۍ پَتہٕ تھایہِ زُلنہِ ہۄکھناونہِ اَدٕ شوٗ بَناوُن یہِ چھُ واریاہ محنت سرکار اَسہِ مَدَد کَرِ ہا کینٛہہ کار پَکہِ ہا برونٛٹھ اَسہِ ما چھُ یی کَرُن کانٛہہ مَدَد أسۍ چھِ پَتھٕے ژٕ چھُکھ نہ وٕچھان سٲنۍ مَکانہٕ